أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويل للمشركين الذين لا يؤتون الزكاة وهم بالآخرة هم كافرون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان. اللهم أصلح شباب المسلمين، اللهم أصلح نساء المؤمنين، اللهم تقبل صيامنا وقيامنا وركوعنا وتلاوة القرآن. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چار سازا ژٕ کرتم، چار سٲزی، چار سازا ژٕ کرتم، چار سٲزی۔ تاجدارا ژےٚ چھے نا تاجدٲری، تاجدارا ژےٚ چھے نا تاجدٲری۔ زرو زرس ژےٚ چھی محتاج سٲری، زرو زرس ژےٚ چھی محتاج سٲری۔ بادشاہ ژےٚ چھے نا بادشٲہی، بادشاہ ژےٚ چھے نا بادشٲہی۔ تاجدارا ژےٚ چھے نا تاجدٲری۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالقِ کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، صحیح بخاری، کتاب الانبیاء، 3464 حدیث مبارک۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، بنی اسرائیلس منٛز ٲسۍ ترٛےٚ دٲدۍ لد، ترٛےٚ بیمارِ آسہٕ ترٛٮ۪ن شخصن۔ گۄڈٕنیُک شخص، ییٚمِس سۄ بیمٲرۍ ٲس، ییٚمہِ سۭتۍ زن اُہُنٛد مُسل اوس خراب گوٚمُت، ماز اوس خراب گوٚمُت، یعنی کوڑٕچ بیمٲرۍ۔ دوٚیِم شخص، ییٚمِس سۄ بٮ۪مٲرۍ ٲس، ییٚمہِ سٕنٛدِ جسمہٕ پٮ۪ٹھ أمِس مسٕے اوس ختم گوٚمُت، وال ٲسۍ ختم گٔمٕتۍ۔ اور ترٛیٚیِم شخص یُس نابینا اوس، اوٚن اوس، گاشہِ نِش محروم۔ مسلمانو، بیمارن سوٗزِن شفا پروردگار، گرن منٛز بیمار تمامن سوٗزِن شفا پروردگار۔ بیمٲری تہِ چھِ آزمٲیش، صحت تہِ چھُ آزمٲیش، امیٖری تہِ چھِ آزمٲیش، غریٖبی تہِ چھِ آزمٲیش۔ مسلمانو، اللہ تعالیٰ ہن سوٗز اکھ فرشتہٕ اکھ، اکھ ملک اکھ۔ شفا چھُ رۄب سٕنٛدِ طرفہٕ۔ ییٚمِس کورِچ بٮ۪مٲرۍ ٲس، أمِس میلیو شفا۔ أمِس آو بیان کرنہٕ، ژےٚ کیٛاہ چھُے بیٚیہِ ضروٗرت؟ دوٚپُن، مےٚ گوٚژھ اوٗنٹ آسٕنۍ۔ اکھ اوٗنٹِنۍ کٔرہس عطا، یۄس شِکم دار اوٗنٹِنۍ ٲس۔ اوٗنٹن گٔے ییٖژاہ برکت، اوٗنٹن ہُنٛد جنگل بنووُس رب العالمین۔ دوٚیِم شخص، ییٚمِس مس اوس ختم گوٚمُت، جسمس پٮ۪ٹھ یِم تہِ مس وال ختم ٲسۍ گٔمٕتۍ، أمِس تہِ دیُت شفا رب العالمینن۔ ژےٚ کیٛاہ چھُے ضروٗرت؟ دوٚپُن، گاو گٔژھ آسٕنۍ، چاروٲے گژھن آسٕنۍ۔ أمِس آیہِ گاو عطا کرنہٕ، شِکم دار گاو۔ اللہ تعالیٰ ہن کٔرٕس ییٖژاہ برکت، گاون تہٕ داندن ہُنٛد جنگل دیُتُس رب العالمینن۔ ترٛیٚیِم شخص نابینا، ییٚمِس مسلمانو چشمن ہُنٛد گاش اوسُکھ نیومُت، أمِس تہِ دیُت شفا رب العالمینن، چشمن آوُس گاش۔ دوٚپہس، ژےٚ کیٛاہ چھُے ضروٗرت؟ دوٚپُن، مےٚ گژھن ژھاوجٮ۪ن ہُنٛد جب آسُن۔ اکھ شِکم دار ژھاوٕج آیس عطا کرنہٕ، رۄبن کٔرٕس ییٖژاہ برکت، ژھاوجٮ۪ن ہُنٛد جب کوٚرُس عطا رب العالمینن۔ وقت چھُ گُزران، وقت چھُ گُزران، آزمٲیش کٔرٕکھ رب العالمینن۔ سُے ملک چھُ یِوان، ییٚمِس کورِچ بٮ۪مٲرۍ ٲس، کور مریض بٔنِتھ دپان چھُس، اے اللہ تعالیٰ ہن چھُنے کوٚرمُت یہِ اوٗنٹن ہُنٛد جب عطا، اوٗنٹن ہُنٛد مال عطا۔ بہٕ چھُس غریٖب، بہٕ چھُس مسکیٖن، مےٚ چھُ سفرس پٮ۪ٹھ واتُن، دِکھنا اوٗنٹو منٛز اکھ اوٗنٹا۔ یہِ شخص لوٚگُس واپس وننہِ، دوٚپنس، مےٚ چھِ واریاہ ذمہٕ دٲری، چٲنۍ ضروٗرت ہٮ۪کہٕ نہٕ پوٗرٕ کٔرِتھ۔ یہِ واپس چھُ یہِ ملک سوال کران، دپان چھُس، اگر مےٚ یادداشت کمزور چھُنہٕ کینٛہہ، مےٚ چھُ وُنہِ تہِ یاد، شاید اوسُکھ ژٕ تہِ یتھ بٮ۪مارِ منٛز مبتلا، پتہٕ کوٚرُے رۄبن یہِ جب عطا، پتہٕ کٔرٕے رۄبن یہِ یٲری، دِکھنا امہِ مالہٕ منٛز اکھ حصہٕ؟ دوٚپُن، نہ، بہٕ ہٮ۪کہٕ نہٕ دِتھ۔ امہِ پتہٕ چھُ یِہوٚے ملک مسلمانو ہُمِس دوٚیمِس مریضس نِش گژھان، ییٚمِس مس اوس ختم گوٚمُت۔ وَن سا، دِکھا یِمو چاروایو منٛز اکھ چاروٲیا؟ بہٕ چھُس مسکیٖن، بہٕ چھُس فقیٖر، بہٕ چھُس غریٖب، کِہیٖنۍ چھُنہٕ کھٮ۪نہٕ خٲطرٕ، کِہیٖنۍ چھُنہٕ لاگنہٕ خٲطرٕ، کِہیٖنۍ چھُم نہٕ سامان گرٕ واتنہٕ خٲطرٕ۔ تٔمۍ تہِ دیُت واپس یِہوٚے جواب۔ امہِ پتہٕ گوٚو ترٛیٚیمِس شخصس نِش، ییٚمِس ژھاوجٮ۪ن ہُنٛد جنگل اوس دیُتمُت رب العالمینن۔ دِکھنا یِمو ژھاوجو منٛز اکھ ژھاوجا؟ ولہٕ، بہٕ چھُس مسکیٖن، بہٕ چھُس غریٖب، میانہِ خٲطرٕ بنہِ ہا سامان۔ یہِ واپس لوٚگ یہِ شخص وننہِ، دوٚپنس، بالکل، کیازِ دِمے نہٕ؟ عطا کرن وول پروردگار، مےٚ نے اوس کِہیٖنۍ، بہٕ اوسُس گاشہِ نِش محروٗم، بہٕ اوسُس ییٚمہِ نعمتہٕ نِش محروٗم۔ پتہٕ دیُت رب العالمینن یہِ جب، گژھ، یہِ خۄش گژھی تیوٗتاہ نہِ میانہِ جبہٕ منٛز۔ ملک آو واپس پننہِ شکلہِ منٛز، دوٚپنس، ہُم زٕ گٔے ناکام، ژٕ ہا گوکھ کامیاب۔ تِم گٔے واپس تٔتھۍ حالتس منٛز یتھ منٛز تِم گۄڈٕنیتھ ٲسۍ۔ مسلمانو، مال، مال کٔمۍ دیُت؟ شاباش، مال کٔمۍ دیُت؟ اللہ تعالیٰ ہن۔ امیر بناوون اللہ تعالیٰ، آسودٕ حٲلی عطا کرن وول اللہ تعالیٰ۔ امہِ پتہٕ چھُ یِہوٚے اللہ تعالیٰ ونان، دِ امہِ مالہٕ منٛز کینٛژھا۔ آزمٲیش مسلمانو۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، پننِس جبس زکوٰۃ رُکاون وول، عذاب کیٛاہ آسٮ۪س روزِ محشرس منٛز؟ یِمنٕے جبن اتھِ، یِمنٕے ژھاوجن اتھِ، یِمنٕے چارواین اتھِ کرٮ۪س عذاب رب العالمین۔ اور دوٚیمِس حدیث مبارکس منٛز کوٚرُکھ بیان، فرمووُکھ، مال رۄپے سۄن، یہِ چٲنٛدۍ، أکِس صرفس منٛز کرٮ۪س تبدیل رب العالمین۔ یہِ صرف یِیَس نٲلۍ تراونہٕ گردنہِ منٛز۔ ثم یقول، ییٚتہِ گگرن، نوٗلن، کنہٕ ہیٚپنٮ۪ن کھوژن والٮ۪ن، یہِ چھُ سرُپھ، جہنمُک سرُپھ، قبرِ ہُنٛد سرُپھ۔ کیٛاہ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم؟ ییٚلہِ گردنہِ منٛز یی ترٛاونہٕ، شخص کھوژِ، یہِ سرُپھ، أمِس دی زبان رب العالمین، یہِ ونہِ، ثم یقول انا مالک انا کنزک، ژٕ کیٛازِ چھُکھ کھوژان؟ بہٕ چھُس نا چونُے مال، بہٕ چھُس نا چونُے خزانہٕ۔ مسلمانو، آو اکھ شخص در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب الزکوٰۃ۔ لوٚگ وننہِ، دوٚپُن، دلنی علی عمل اذا عملتہ دخلت الجنہ۔ ؤنِو نا مےٚ سُہ عمل یۄس مےٚ جنتس تانۍ واتنایہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ سون مقصد تہِ گوٚژھ یی آسُن مسلمانو، یتھ جماعتس کٔرِن جنت عطا پروردگار۔ ربا صیام روزٕ چانہِ رضا خٲطرٕ۔ ربا جہنم نِش دیٖزِ نجات، جنت الفردوس کٔرزِ عطا۔ دوٚپُن، مےٚ ؤنِو سُہ عمل یۄس مےٚ جنتس تانۍ واتنایہِ ہا یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، تعبد اللہ لا تشرک بہ شیئا۔ عبادت کر رب العالمین سٕنٛز، یہِ نہٕ شریٖک ٹھہرایس۔ گۄڈٕنیُک شرط، یہِ نہٕ شریٖک ٹھہرایس۔ مسلمانو، ییٚمہِ جماعتُک پیغام، ییٚمہِ جماعتٕچ دعوت۔ ییٚلہِ اوترٕ بُنیُل آو، یُتھُے بُنیُل چھُ یِوان، زبٲنہِ پٮ۪ٹھ کیٛاہ یِوان؟ شاباش۔ کٔمِس کران آلو؟ مۄکلے پیٖر، مۄکلے دستگیٖر، مۄکلے فقیٖر، مۄکلے درویش۔ آلو کٔمِس کران؟ اَتہِ پٮ۪وان سارنٕے یاد، حضرت، یہِ چھِ ییٚمہِ جماعتٕچ دعوت۔ یہِ چھُ سون مقصد۔ اَمے خٲطرٕ چھِ اَسہِ پٮ۪وان پامہٕ رَٹٕنۍ، اَمے خٲطرٕ چھِ پٮ۪وان اَسہِ لٮ۪کہٕ رَٹٕنۍ۔ أمِس تہِ کوٚرُکھ یی بیان۔ تعبد اللہ لا تشرک بہ شیئا۔ عبادت کٔرزِ رب العالمین سٕنٛز، کٕہٕنۍ ٹھہرٲوزٮ۪س نہٕ شریٖک، بیٚیہِ پٔرزِ نماز، بیٚیہِ کٔرزِ زکوٰۃ ادا، بیٚیہِ دٔرزِ ماہِ رمضان۔ یہِ لوٚگ وننہِ، دوٚپُن، قسم چھُم رۄبہٕ سُنٛد، بہٕ نہ حض ہُرراوس نہٕ کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، من سرہ ان ینظر الی رجل من اہل جنہ، یُس تۄہہِ منٛز آسہِ یژھان وٕچھُن جنتی شخص، یہِ کوٚروٕ جنتی بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، زکوٰۃ، زکوٰۃ، ییٚمۍ رمضان دوٚر، 30 دۄہن کٔرٕن محنت، 29 دۄہن کٔرٕن محنت، کوٚرُن نہٕ زکوٰۃ عطا، کوٚرُن زکوٰتس انکار، گوٚو مرتد۔ فتنہ ارتداد ووٚتھ مسلمانو۔ کمہِ ساتہٕ؟ کمہِ ساتہٕ؟ ییٚلہِ انتقال پُرملال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان علی بن مدینی رحمت اللہ علیہ، دپان، ان اللہ اید هذا الدین، دینس کوٚروٕ مدد رب العالمین، یا دینس کٔروٕ حفاظت رب العالمینن۔ کٕہٕنٛدِ ذٔریعہٕ؟ بأبی بکر صدیق رضی اللہ تعالیٰ عنہ۔ کر حض؟ یوم الردہ۔ ییٚلہِ لُکھ ٲسۍ مرتد گژھان، انتقال پُرملال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ قاضی عیاض رحمت اللہ علیہ بیان کران، دپان، ترٛیٚیہِ قٕسمٕکۍ مرتد درٛاے اَمہِ ساتہٕ۔ دوٚپُکھ، مۄکلیو دیٖن، مۄکلیو اسلام۔ گۄڈٕنِچ جماعت، یِم واپس گٔے بت پرستی کُن۔ دوٚیِم جماعت، یِم پتہٕ پتہٕ لٔگۍ وۄنۍ پکنہِ اسودِ عنسیَس کُن۔ اسودِ عنسیَن تہِ اوس نبوتُک اعلان کوٚرمُت، دوٚپُکھ، وۄنۍ چھُ نعوذ باللہ یِہوٚے پیغمبر۔ اور ترٛیٚیِم جماعت، دوٚپُکھ، اسلامٕے چھُ، مگر زکوٰۃ دِمو نہٕ۔ امہِ ساتہٕ روٗز یتھ اُمتس پٮ۪ٹھ تھوٚوُ مِنت حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ کُس ابو بکر؟ معزز انسانو منٛز گۄڈٕنیُک مسلمان تہٕ گۄڈٕنیُک مومن ییٚمۍ اسلام اوٚن۔ اسلامُک گۄڈٕنیُک بے باک خطیب حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ مسلمانن ہُنٛد تعداد اوس یا 38 نتہٕ 88، دۄشوے چھِ آمُت رٮ۪وایتن منٛز۔ دوٚپُن، اے عظمت والی پیغمبر صلی اللہ علیہ وسلم، أسۍ کیازِ کھوژان؟ أسۍ کیٛازِ أنٛدرٕ کنی ژوٗرِ ژوٗرِ نٮ۪ماز پران؟ أسۍ کیٛازِ کھوژان؟ أسۍ حض کرو پننہِ عقیٖدُک اعلان۔ دوٚپمَس، یا ابا بکر، انا قلیل، أسۍ حض چھِ واریاہ کم۔ دوٚپُن، نہ حض، بہٕ حض کرٕ از خانہ کعبس منٛز اعلان، اسلامُک اعلان۔ اسلامُک گۄڈنیُک بے باک خطیب خطاب چھُ دِوان ابو بکر رضی اللہ تعالیٰ عنہ۔ کتٮ۪ن حض؟ أنٛدرٕ کنہِ نہ حض کینٛہہ، خانہ کعبہ کِس صحنس۔ پٔرِو تاریخ، پٔرِو سیرت چہِ کتابہٕ۔ گیراو چھُ مشرک کران ابو بکر رضی اللہ تعالیٰ عنہ۔ سٲری برسے سیدنا ابو بکر رضی اللہ تعالیٰ عنہ۔ مسلمانو، عتبہ بن ربیعہ چھُ سینہ مبارکس پٮ۪ٹھ کھسان ابو بکر رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھُ پنُن نعلین کڑان، امے نعلین سۭتۍ چھُ روحی مبارکس چوب دِوان ابو بکر رضی اللہ تعالیٰ عنہ۔ روحی مبارکس خوٗنہِ مبارک وسان، سیدنا ابو بکر رضی اللہ تعالیٰ عنہ چوب رٹان رٹان بے ہوش سپدان۔ بے ہوش سپدان، یہِ چھُ ونُن مسلمانو۔ اکھ گوٚو بہٕ چھُس ییٚتٮ۪ن بیان کران، تُہۍ چھِو بوزان بیٚیہِ پران۔ مےٚ گوٚو ییٚلہِ حال آسہِ ہا گوٚمُت، کیٛاہ آسہِ ہا سپدیومُت سیدنا ابو بکر رضی اللہ تعالیٰ عنہ؟ بے ہوشی ہٕنٛدِس حالتس منٛز ییٚلہِ گرٕ آو نا واتناونہٕ، موج چھَس دپان، ابو بکر، مٕژراو سا أچھ، مٕژراو سا چشمانہِ مبارک، مٕژراو سا چشمانہِ مبارک۔ ییٚلہِ چشمانہِ مبارک مٕژرایہِ، دوٚپُن، ما فعل رسول اللہ، کتہِ چھُ میون محمد رسول اللہ صلی اللہ علیہ وسلم؟ گوٚبرا، کھیو یہِ چیٖز، چیو یہِ چیٖز، یہِ ہا تھوٚمے تیار، یہِ ہا تھوٚمے تیار۔ ما فعل رسول اللہ صلی اللہ علیہ وسلم۔ اُمہِ جمیلس آسہِ پتہ، اُمہِ جمیل، کتہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپمَس، ہیا موج ہا چھےٚ ییٚتی، أمِسٕے تھی وَنہِ۔ وَن سا، کینٛہہ چھُنہٕ پرواے۔ ما فعل رسول اللہ۔ فرموو، سُہ چھُے دارل ابن ارقمس سٕنٛدِس گرس منٛز چھُ سُہ، دارالارقمس۔ یوٗت اوس کمزور گوٚمُت، یوٗت اوس کمزور گوٚمُت، یِموٕے دۄشوٕیو زنیو تُل نکھس پٮ۪ٹھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نظر پیٚیس رسول اکرمس کُن صلی اللہ علیہ وسلم، دوٚپُن، بأبی انت و امی یا رسول اللہ، میون مول تہِ ٲسۍ نے قربان، میٲنۍ موج تہِ ٲسۍ نے قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ یارِ غار ابو بکر رضی اللہ تعالیٰ عنہ، اے ابو بکر، مےٚ چھِ ہجرت کرٕنۍ۔ دوٚپُن، مےٚ تہِ نِیِو پانس سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ییٚلہِ سۄ وتھ کٔرٕکھ اختیار یۄس نہٕ عام وتھ ٲس، ییٚلہِ سوال ٲسۍ یِوان کرنہٕ، اے ابو بکر، ژٕ کُس تہٕ یہِ کُس؟ پیٚنو یاد مسلمانو، پڑھ لینا مسلمانو۔ ابو بکر، ژٕ کُس تہٕ یہِ کُس؟ ژٕ کُس تہٕ یہِ کُس؟ دوٚپُن، مےٚ چھِ وتھ ڈٔجمٕژ، یہِ چھُم وتھ ہاوان۔ ہے، یہِ نہ حض کینٛہہ، یہِ نہ حض مسلمانو، اکھ گوٚو، یہِ چھُ صدیق اکبر، اپُز تہِ ہیٚکہِ نہٕ ؤنِتھ کِہیٖنۍ، غلط تہِ ہیٚکہِ نہٕ ؤنِتھ کِہیٖنۍ۔ ابو بکر، یہِ کُس تہٕ ژٕ کُس؟ دوٚپُن، مےٚ چھِ وتھ رٲومٕژ، یہِ چھُم وتھ ہاوان۔ یعنی کائناتس آو وتھ ہاونہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ان اللہ اید هذا الدین، دینس کوٚروٕ مدد رب العالمینن۔ کٕہٕنٛدِ ذٔریعہٕ؟ شاباش، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ شیشہ آیس بوزناونہٕ، ابو بکر انتقال کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق آو جلدی سوارِ پٮ۪ٹھ بۄن ووٚتھ، أنٛدرٕ کنہِ ٲسۍ حُجرٕ پاکس منٛز اوس جسد اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نظرِ مبارک ترٲوٕن اتھ رویہِ مبارکس کُن۔ تہٕ نظرِ مبارک ترٲوٕن، دوٚپُن، میون مول تہِ ٲسۍ نے قربان، میٲنۍ موج تہِ ٲسۍ نے قربان، اے عظمت والے پیغمبر صلی اللہ علیہ وسلم۔ فرمووُکھ، طبت حیا و میتۃ۔ اللہ اکبر، اللہ اکبر۔ ییٚلہِ حض بنفس نفیس اوسُکھ، تَمہِ ساتہٕ تہِ اوس سُہ خوٗبصوٗرت، وٕنکٮ۪ن تہِ حض چھُ خوٗبصوٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔ والذی نفسی بیدہ لا یذیقک اللہ موتتین ابدا۔ مےٚ حض چھُ رۄبہٕ سٕنٛزٕے دری، تٔمۍ سٕنٛز دری، ییٚمہِ سٕنٛدِس دستِ اقدسس منٛز میون جانِ مُبارک۔ اللہ تعالیٰ ہن حض کرِ نہٕ تۄہہِ پٮ۪ٹھ زٕ موت جمع، یعنی موت، یہِ چھُ موت۔ ییٚلہِ عمر رضی اللہ تعالیٰ عنہ لوٚگ وَنہِ، دوٚپُن، بہٕ تُلہٕ تٔمِس گردن تھوٚد، بہٕ ژھٕنن سُہ قتل کٔرِتھ، یُس وۄنۍ انتقال کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر لوٚگُس وَنہِ، دوٚپنس، عمر، بے پتھر۔ اُمتس چھُ خطبہٕ دِوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، الا من کان یعبد محمدا، یُس محمد صلی اللہ علیہ وسلمس اوس وۄنۍ عبادت کران، تُہُنٛد معبوٗد گُزریو، اور یُس عبادت چھُ کران پروردگارس، وہو حی لا یموت، سُہ چھُ زِندٕ، وہ کبھی مر نہیں سکتا۔ امہِ پتہٕ دوٚپ ابو بکر صدیقن، دوٚپُن، یِم کرنا زکاتس انکار، بہٕ کرٕ یِمن سۭتۍ جنگ۔ عمر رضی اللہ تعالیٰ عنہ لوٚگ وننہِ، دوٚپُن، کمن سۭتۍ حض کرکھ جنگ؟ اے، نیر حض، بیٚہہ حض أنٛدرٕ کنی، وۄنۍ کر حض وۄنۍ أنٛدرٕ کنی آرام، کر حض وۄنۍ أنٛدرٕ کنی عبادت، ییٖتِس کالس اللہ تعالیٰ سۭتۍ کرکھ ملاقات۔ دوٚپنس، اے عمر، الجبار فی الجاہلیہ، الجبار فی الجاہلیہ، جاہلیتس منٛز اوسکھا بہادُر، وۄنۍ بنیوکھا کمزور؟ ژٕ مےٚ ساتھ دِکھا نہ دِکھا؟ یِمن سۭتۍ کرِ جنگ ابو بکر رضی اللہ تعالیٰ عنہ۔ بلکہ ییٚلہِ یِم زکوٰۃ ٲسۍ دِوان در وقت محمد رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ ژھاوٕلۍ دِوان، یِم ٲسۍ اوٗنٹ دِوان رزٕ ہٮ۪تھ، تِم رزٕ تہِ کرکھ نہٕ معاف ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تی ونان علی بن مدینی، ان اللہ اید ھذا الدین، یتھ دینس کٔر وۄنۍ حفاظت رب العالمینن کٕہٕنٛدِ ذٔریعہٕ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر زکوٰۃ کٕہٕنٛدِ خٲطرٕ؟ شاباش، خٲرات کٕہٕنٛدِ خٲطرٕ؟ کٕہٕنٛدِ خٲطرٕ؟ اللہ جل شانہ سٕنٛدِ خٲطرٕ۔ اللہ جل شانہ سٕنٛدِ خٲطرٕ۔ بہٕ کرٕ مۄختصر، مےٚ چھُ ییٚکیٛاہ فون حض یِوان، مےٚ چھُ بیٚیہِ جایہِ واتُن۔ حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ کرن بیان حلیۃ الاولیاء اندر۔ دھیان تھٲیزیو مسلمانو، 2-3 منٹ دِمہٕ بہٕ زیادٕ کھۄتہٕ زیادٕ۔ حلیۃ الاولیاء اندر دپان، زٕ شخص ہسا ٲسۍ وۄنۍ اکہِ علاقہٕ کِنۍ گُزران۔ علاقہٕ کیو لُکو اوس معبوٗدِ باطل سُنٛد بُت کوٚرمُت کھڑا۔ معبوٗدِ باطل سُنٛد بُت کوٚرمُت کھڑا۔ یُس تہِ اپٲرۍ اوس نیران، ہے، کینٛہہ نتہٕ کینٛہہ چھُ ییٚمِس نظر ترٛاوُن، کینٛہہ نتہٕ کینٛہہ چھُ ییٚمِس نیازٕ ترٛاوُن۔ زٕ شخص درٛاے یپٲرۍ۔ دِیِو سا کینٛہہ نتہٕ کینٛہہ، ہے، اَسہِ چھُنہٕ کِہیٖنۍ، أسۍ چھِ خٲلی، گُزارٕے چھُ، مالٕے چھُ۔ نہ سا، کینٛہہ نتہٕ کینٛہہ چھُ ترٛاوُن۔ اگر چھُ مٔچھٕے رٔٹمٕژ، مٔچھ، حقیٖر مٔچھ چھو ترٛاوٕنۍ۔ بیان کران سلمان الفارسی رضی اللہ تعالیٰ عنہ، شخصن أکۍ رٔٹ مٔچھ، ترٛٲوٕن نظر، کٔرٕن نیاز، یہِ آو یَلہٕ ترٛاونہٕ نارِ جہنمس منٛز پروردگارن۔ دوٚیِم شخص، أمۍ کوٚر اِنکار، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ۔ مُسلمانو، یہِ آو قتل کرنہٕ، جنت دیُتُس پروردگارن۔ تُہۍ چھِو سزان مُسلمانو، مٔچھ، حقیٖر، حرام، ییٚمِس نہٕ کانٛہہ حیثیتٕے۔ رۄبس گوٚو نہٕ یہِ تہِ برداشت غیر اللہ سٕنٛدِس ناوس۔ توٚمُل کتہِ گژھٮ۪س؟ ناٹہٕ کتہِ گژھنس؟ کۄکر کتہِ گژھنس؟ کٹھ کتہِ گژھٮ۪س؟ مال کتہِ گژھٮ۪س مُسلمان؟ یہی مسئلہ ہے۔ رۄبس نَے ہُہ گوٚو برداشت مُسلمانس، یُس حرام، یُس حقیٖر مُسلمان۔ لہذا کٔرِتھ مُسلمانو، یۄس تہِ عمل، روزدٲری رۄب سٕنٛدِ رضا خٲطرٕ، زکوٰۃ، خیرات رۄب سٕنٛدِ رضا خٲطرٕ، اے مُسلمان۔ پنٕنۍ یِم سیٖنہٕ چھِ یَلہٕ ترٛاوٕنۍ، پنٕنۍ چندٕ چھِ یَلہٕ ترٛاوٕنۍ۔ راوی کرن بیان، دپان، یوٗتاہ سخی ماہِ رمضانس منٛز ٲسۍ گژھان رسول کریم صلی اللہ علیہ وسلم، زانٛہہ ٲسۍ نہٕ تیوٗتاہ سخی گٔمٕتۍ، زانٛہہ ٲسۍ نہٕ تیوٗتاہ سخی گژھان۔ بلکہِ راوی کرن بیان، ہوہٕکۍ پٲٹھۍ ٲسۍ یَلہٕ گژھان، ہوہٕکۍ پٲٹھۍ ٲسۍ یَلہٕ گژھان۔ مُسلمانو، تی چھُ ترمذی یُک حدیث مبارک، کتاب البر والصلہ اندر۔ حضرت عائشہ رضی اللہ تعالیٰ عنہس نِش چھُ تحفہٕ سوزان حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، 80,000 درہم۔ سخاوت حض مُسلمان۔ أسۍ کِتھ گژھو ماہِ رمضانس منٛز آسٕنۍ؟ أسۍ کِتھ گژھو ماہِ رمضانس منٛز آسٕنۍ؟ سخاوتٕکۍ پیکر نبی اکرم صلی اللہ علیہ وسلم اور سخاوتٕچ پیکر امتٕچ موج ام المومنین عائشہ رضی اللہ تعالیٰ عنہا۔ 80,000 درہم چھُ سوزان تحفتاً پانس خٲطرٕ حض۔ 80,000 درہم چھِ مسکیٖنن یتیٖمن منٛز بٲگراوان عائشہ رضی اللہ تعالیٰ عنہا۔ پڑھ لینا ترمذی کتاب البر والصلہ۔ تمامن بٲگراوان۔ یوٗت گٔے بٲگراونس منٛز مس، یوٗت گٔے بٲگراونس منٛز مس۔ لونڈی لٔج وننہِ، خادمہ لٔج وننہِ، دوٚپُن، "تۄہہِ تہِ چھُو نا افطار کرُن اے عائشہ رضی اللہ تعالیٰ؟" دوٚپنس، "مےٚ پیٛانٲوۍ ہا گۄڈٕنیتھٕے یاد، پانس خٲطرٕ تہِ تھایہِ ہا کینٛہہ۔" حضرت عائشہ رضی اللہ تعالیٰ، یعنی ییٖژ ٲس سخی، ییٖژ گٔے سخی، ییٖژ گٔے بٲگراونس منٛز، پانس خٲطرٕ روٗد نہٕ افطارس تہِ کینٛہہ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ اللہ تعالیٰ ہس کرو أسۍ تہِ زارٕ پار، اے سانہِ رۄبا، اسہِ تہِ دِ خرچاونُک توفیق، اسہِ تہِ بناو تہٕ سخی، اسہِ دِ زکوٰۃ دِنُک توفیق۔ اے سانہِ رۄبا، اسہِ دِ اسلام کِس اتھ اہم جُزس قدر کرنُک توفیق۔ رۄبا، یُس اسہِ صیام، أسۍ یِم روزٕ چھِ دَران چانہِ رضا خٲطرٕ، اے سانہِ رۄبا، یہِ تھاو پننہِ دربارُک قبوٗل۔ رۄبا، یہِ تھاو پننہِ دربارُک قبوٗل۔ رۄبا، کر تہٕ یتھ جماعتس مغفرت۔ رۄبا، کر تہٕ یتھ جماعتس مغفرت۔ ٲدۍ اوسُم ییٚتہِ کُے پنُن اکھ عزیٖز، پنُن شفیٖق فون کران، دوٚپُن، بہٕ حض چھُس بیمار۔ رۄبس کرو زارٕ پار، رۄبا سوزُس حض شفا، رۄبا سوزُس شفا۔ حٲضرن منٛز بیمار یِم، رۄبا سوزُکھ شفا۔ گرن منٛز بیمار، رۄبا سوزُکھ شفا۔ ماجن بیٚنٮ۪ن کورٮ۪ن منٛز یُس بیمار، رۄبا سوزُکھ شفا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔